خۄدایَس کُن۔ ماہِ رمضان تہِ آو، یہِ چھُ واریاہ فضیلتُک رٮ۪تھ، اَتھ منٛز چھُ اللہ تعالیٰ کران گۄنہَن مغفرت، توبہٕ تہِ کران قبوٗل۔ بیٚیہِ چھُ اللہ تعالیٰ تھاوان أمِس شیطانَس تہِ بنٛد۔ بیٚیہِ چھِ یِوان لُکھ یَتھ ماہِ رمضانَس منٛز نٮ۪مازِ کُن۔ أڑۍ چھِ پَران تہٕ أڑۍ چھِنہٕ پَرنٕے۔ بیٚیہِ چھِ أڑۍ آسان پَتہٕ نہٕ خبر غلط کارَن کُن چھا پٮ۪ٹھ۔ وۄنۍ تہِ چھُ مےٚ لوٚگمُت غلط کارَن کُن۔ سُہ تہِ وۄنۍ گوٚژھ روزُن سُہ ماہِ رمضانَس منٛز روزان۔ اللہ تعالیٰ کٔرِنَس اَصلُک ہدایت عطا۔ وۄنۍ نیرٕ، وۄنۍ گژھٕ بہٕ کامہِ، گژھُن کامہِ۔ خۄدایا، تٔمِس نیٚچوِس میٲنِس تہِ کر وۄنۍ ہدایتھا۔ اکھ نیٚچوٗ چھُ مےٚ اَصٕل۔ خبر سُہ گٔیو کامہِ، وٕچھو سُہ آسہِ پکان اورٕ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹوٹا، ٹھیٖکٕے چھُکھ؟ اَوا لٔگِو۔ وَلہٕ بہٕ تہِ آسہٕ سادَے۔ نا، ژٕ چھُکھ روزدار، ژٕ گژھ گرٕ۔ او ٹوٹا، ژٕ تہِ چھُکھ تیٚلہِ روزدار۔ نیر، میٲنۍ چھِ ہِشی کتھا۔ کیٛاہ سادَے؟ نیر، نیر، نیر۔ ژٕ چھے گرِ پرٛاران، ہا؟ نیر، نیر۔ سُہ بوٚڑ نیٚچوٗ تہِ چھُنہٕ مےٚ نوٚنُے، سُہ کَتہِ چھُ؟ توتہِ سادِ ہا یی نہٕ وٕنہِ۔ کیٛاہ تو؟ رۄپیہِ 50 دِ۔ مےٚ سادِ دِ ژےٚ۔ بہٕ آسہِ روزدار، ہو، آ، اَسہِ چھِ پَے۔ ہُمِس أکِس ؤنۍ زِ، سُہ دوٗلۍ کھاو۔ روزدار چھُ سُے۔ ژٕ نَے چھُکھٕے۔ او، سُہ آسی دوٗلۍ کھا، سُہ آو تَتٮ۪ن ہُہ کھٮ۪وان کینٛہہ تام ٹیڑے میڑے تٔمِس عزیٖز کبابَس نِش۔ مےٚ دِ جلدی رۄپیہِ 50، بہٕ اَنہٕ اِفطارَن کیُتھ کینٛہہ۔ تو وٕنہِ ہے صُبحٲے چھُ۔ بہٕ دِ یہِ کُن، آز چھِ پَے صُبحٲے چھے، وۄنۍ چھِ کَمٕے کال، کٔژ گٲنٛٹہٕ چھِ؟ 12 گٲنٛٹَے چھِ وٕنہِ۔ 12 گٲنٛٹہٕ۔ بہٕ تھاوٕ نا أنِتھ، پَتہٕ دُکاندار ژَلہِ اِفطار کَرنہِ، پَتہٕ کُس پرٛارِ؟ دِ جلدی، مےٚ آسہِ ییٖژاہ پھٕرسَت باغَس، مےٚ چھِ نٮ۪ماز تہِ پَرٕنۍ، نیک چھِ أسۍ واریاہ۔ یہِ چھُ نوٚو فیشن چندٕ۔ وٕچھ، کیٛاہ چھُتھ کوٚرمُت۔ کیٛاہ؟ ژےٚ أنِتھ نہ، یِم أنۍ مےٚ پانے، مگر ژےٚ أنِتھ نہ یِم پَلو۔ یہِ کِتھ کٔنۍ چھُتھ لوگمُت؟ یہِ کیٛاہ، ژٕ منٛدچھایَکھ مےٚ۔ یہِ کیٛاہ چھُتھ لوگمُت؟ پینٹ شٲرٹ لٲگۍ زِ اَصٕل پَہَن۔ یہِ منٛدچھے۔ آز چھُ ماہِ رمضان۔ ماہِ رمضان۔ مےٚ دوٚپ، یِم پَلو أنۍ مےٚ عیٖذ دۄہ لاگَکھ، ژےٚ لٲگِتھ أزۍ۔ رمضان۔ مےٚ دوٚپ، بہٕ اَنہٕ پانَس قمیٖض یَزار، تورٕ آز چھُ ماہِ رمضان فضیلتُک رٮ۪تھ۔ بہٕ گژھٕ چکرس۔ سِگریٹ وِگریٹ چکھ۔ بہٕ وَنَے سارنٕے دُکاندارن۔ مےٚ بَنیو نا ہُکُن چیٚنۍ۔ کیٛاہ؟ بہٕ گژھے وۄنۍ۔ نیرٕ۔ کالہٕ اوس تَتھ، صُبحن اوس سحرن تَتھ کۄکرَس مَزٕ نوٚو۔ رَنُم چانہِ خٲطرٕ رَنیٛاوُم، بیٚیہِ تٔمِس نیٚچوِ سٕنٛدِ خٲطرٕ۔ سُہ آسی دوٗلۍ کھا، تٔمِس ما آسہِ پونٛسہٕ وونٛسہٕ دِوان، سُہ آسی دوٗلۍ ڈِس۔ دوٗلۍ کھاو چا؟ اَوا۔ وَلہٕ بہٕ وَنَس نا۔ بہٕ نیرَے۔ یِم سِگریٹ چکھ، بہٕ وَنَے سارنٕے دُکاندارن۔ نیرٕ وَن۔ مےٚ بَنیو نا ہُکُن پَہَن، بہٕ نا چَمہٕ، بہٕ نا چَمہٕ، وٕچھ، مےٚ پٮ۪ٹھ چھُے نہٕ بَروسہٕ۔ اَوا، بہٕ وَنَے سارنٕے دُکاندارن، نیر، نیر۔ مےٚ سۭتۍ زِ وۄنۍ ییٚتٮ۪ن، وۄنۍ چھِ کَمٕے یِژٕے رَژھ چھِ وۄنۍ۔ یہِ کیٛاہ آو، یہِ کیٛاہ آو، کیٛاہ آو؟ مےٚ سۭتۍ زِ ییٚتٮ۪ن۔ کَتھ؟ یَتھ ہو۔ بہٕ چھُس روزدار۔ بہٕ چھُس نا، سادٕ وۄنۍ۔ نیر پَتہٕ نٮ۪ماز۔ سادٕ وۄنۍ۔ نو، نیر پَتہٕ نٮ۪ماز وۄنۍ۔ بہٕ نیرَے۔ پرٛارِ کوٚت گژھو؟ سُے ژوٚل۔ وۄنۍ گژھَے بہٕ تہِ نٮ۪ماز پَرنہِ، مےٚ باسان۔ سُہ ژوٚل۔ وۄنۍ کیٛاہ کَرَس بہٕ؟ کیٛاہ تو ڈُلۍ ڈِسا؟ او، سُہ چھُ ڈُلۍ ڈِس۔ تُہۍ؟ سُہ مِسواک کران۔ چھُ مِسواک؟ یہِ کیٛاہ چھُ نا؟ چھُ پھل پھُلے۔ او، پیٚیہِ یو کَسٹمَر، اَسہِ مِسواک۔ ژٕ چھُکھ دۄہ کھۄتہٕ دۄہ ٹاوَر ہیوٗ بَنان، نو؟ ژٕ وَن تہٕ مےٚ، وۄنۍ وَن تہٕ پوٚزُے، روزدار چھُکھا؟ أسۍ کَرو دَڑے۔ او، پوٚز چھُے، أسۍ کَرو کٲم۔ تو ژٕ کَتھ کَران مِسواک ہاوان لُکَن، ہاو؟ تو مےٚ دوٚپ اورٕ یی کانٛہہ، مےٚ ما چھِ پَے شیطان تھوٚوُکھ بنٛد، کیٛاہ تھوٚوُکھ؟ مےٚ ما چھِ پَے ژٕ اوسُکھ یہِ دُہٕلۍ کھاو۔ شیطان تھوٚوُکھ بنٛد، أسۍ چھِ شیطان سٕنٛز اَسُن۔ ژٕ کَر تہٕ وۄنۍ کٲم اَکھ۔ اَوا۔ أسۍ کَرو 10 رۄپیہِ نہ چھا چَندَس؟ 10 رۄپیہِ مےٚ ہیوٚت، بہٕ رَٹَن بوے، تٔمِس ہٮ۪مو رۄپیہِ 50، بہٕ دَپَس بَنٲے اِفطار۔ اَوا، روٚٹ، نور روٚٹ تھا نا؟ تو تٔمِس سۭتۍ دِتۍ مےٚ چوب، لاو چوب، لاو کیٛاہ کوٗتاہ روٚٹ؟ ژٕ نہ چھُکھ اَننٕے کینٛہہ، ژٕ چھُکھ پَتہٕ کَران تَتہِ باورگی۔ او، بہٕ اَنہٕ پانَے۔ پَگاہ وۄنۍ رَٹہون بوے چھُن کُنہِ جایہِ، کَرہون کِڈنیپ۔ ہو کیٛاہ کِڈنیپ؟ چوب دِموس، ہٮ۪موس پونٛسہٕ، سُہ نیرِ نا نٮ۪ماز پَرنہِ وۄنۍ۔ بوے میون۔ باڈی چھُ مےٚ اَصٕل۔ کھبان تو، کھبان۔ پَتہٕ گژھو۔ یہِ دَب دی نَے 7 فُٹو والہِ نَے بۄن۔ تو وٲلۍ نہٕ پَکہٕ رَٹہون۔ تَتھ چھِ پٮ۪وان گۄڈٕ یِتھ کٲٹھۍ کَرٕنۍ، تیوٗتاہ چھُکھ تھوٚد۔ پَکھ۔ تو یہِ چھُ جِمٕچ طاقت۔ تۄہہِ جِمو ہوٚکھمُت نۄبَر۔ 1 بجے چھِ نٮ۪ماز تہِ وٲژ، بہٕ دَپہٕ، بہٕ گژھٕ وۄنۍ نٮ۪مازِ۔ آ، اَوا۔ ییٚکیٛاہ آو یِہوٚے چھُ۔ دِس دَب دَرِ پھٕٹرَس لٔڑکَن۔ وۄتھ، وۄتھ، وۄتھ۔ وۄتھ، ترٛاونَے تھٕے۔ اَے دُہٕلۍ تھاو۔ عزت تھاو بابا۔ لوٚگُے ما، لوٚگُے ما لَگیو؟ نہ، نہ، لوٚگُے ما تہٕ کَتھ؟ یہِ چھُ روزدار۔ لوٚگیو، لوٚگیو۔ او نہ، یہِ چھِ گژھان تھاوان۔ لوٚگیو، لوٚگیو۔ او، تھاوان، تھاوان۔ بہٕ دِوان 50 رۄپیہِ۔ اَصٕل گوٚوُے نیرے تھَس۔ وۄنۍ کیٛاہ گوٚو، یہِ چھُ مےٚ بوے، او، او، اَدٕ چھی بوے۔ بہٕ پَکَے ژےٚ سۭتۍ أزکہِ پٮ۪ٹھ، یہِ چھُ مےٚ بوے۔ او، اَدٕ چھی بوے، او، پَکھ یَپٲرۍ، او۔ 50 رۄپیہِ نقدی، بہٕ کھٮ۪مہٕ، بیٚہہ، بہٕ دَپہٕ۔ او، مےٚ نَے چھی۔ او، اَسہِ لَگہِ اِفتِیارَن، ژٕ دِکھے کِنہٕ بہٕ ترٛاوَے مُش۔ کَر جلدی ہو۔ رَٹ، رَٹ۔ لَگہِ اِفتِیار، نیر ژٕ گَرِ بَتہٕ چاے۔ اے، یہِ اوسُے روزدار، کیٛاہ گوٚو، یہِ چھُے گۄناہ تو تَتھ۔ او، اَدٕ چھِ روزدار، وَلہٕ أسۍ نیرو پانَس۔ مگر چٲنِس بٲیِس سۄ دَب کیٛاہ ترٛوو مےٚ؟ اَصٕل کوٗتاہ؟ زَن جان چھِنہٕ۔ سُہ تٔمِس أڑٕے پھٕٹراوان۔ باڈی چھِ مےٚ اَصٕل۔ تو اَپارِ چھُ دُکاندار۔ أسۍ کھٮ۪مو نٲلۍ، تہٕ بیٚیہِ دِیِو۔ اَوا۔ تو پَکان۔ پونٛسہٕ چھِو؟ تو بہٕ ترٛاوَے دَب، ژےٚ رٔٹِتھ نا أمِس؟ أسۍ ٹَپلہٕ کَرو أمِس۔ أمِس تہِ کَرو ٹَپلہٕ، مےٚ باسان۔ کھٮ۪مو سِگریٹ۔ یِم پونٛسہٕ لَگن پَتہٕ ہۄتھ۔ اَوا، بدل۔ اَتھ اَنو کینٛہہ بدل کینٛہہ بَلو۔ اَوا، پَکھ، پَکھ، پَکھ۔ السلام علیکم۔ وعلیکم السلام، گوٚبُر۔ أسۍ چھِ روزدار۔ اَسہِ گژھِ وۄنۍ کینٛہہ، اَسہِ چھُ کھیوٚن۔ یہِ ترٛاو یَلہٕ۔ وُچھ، یہِ چھُ گۄناہ۔ آز چھُ ماہِ رمضان چھُنہ، روزدٔری چھَنہ۔ کیٛاہ گۄناہ؟ پَتہٕ روزدارَس ییٚلہِ نہٕ ژٕ قدٕر کَرَکھ، اِفتارَن کیُتھ۔ وَلہٕ دِ پونٛسہٕ۔ اِفتارَن کیُتھ دِ۔ وۄنۍ کر مہربٲنی کر۔ نہ، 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 مُفُت چھُس نہٕ بہٕ۔ نہ حظ، بوٗزِو حظ۔ اچھا، تھاو۔ اَسہِ چھُ سحر کھیوٚن۔ السلام علیکم۔ ہے، وۄنۍ دوٚیمہِ لَٹہِ کیٛازِ کٔر؟ مےٚ کوٚرُے وۄنۍ۔ اچھا۔ سۄ کَرے مےٚ، سۄ کَرے مےٚ۔ تو، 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 بوٗزِو حظ، یہِ چھُ خۄداے سُنٛد کَرُن، وٕچھ، فضیٖلتُک رحمتُک یہِ آو۔ یہِ چھُ رحمتُک رٮ۪تھ۔ یہِ چھِ واریاہ خۄدایَن تھٲومٕژ فضیٖلت۔ وٕچھ، وٕچھ، گاسہٕ پھوٚس۔ وٕچھ، ژٕ وٕچھ، ژٕ وٕچھ۔ خۄدایا، ماہِ رمضانٕے چھُ، یِمو نی مےٚ ژوٗر کٔرِتھ۔ وۄنۍ خۄداے دِنکھ وۄنۍ اَصلُک ہدایت۔ مگر مےٚ ٲس نہٕ پَتہ یِم چھِ یِتھۍ۔ سلام کٔرِتھ وٕچھ کیٛاہ کوٚرُکھ۔ او ٹَپلاو۔ او ٹَپلہٕ کیٛاہ کوٚر تٔمِس زبردست؟ مگر اَسہِ چھُ تلوار نہ چھُ کٕہٕنۍ۔ تلوار ناو کلاکار۔ تو تلوارو کلاکار۔ یو کاٹھ پتہٕ۔ یَتھ پٮ۪ٹھ تھاو، یَتھ پٮ۪ٹھ وٕچھ، وٕچھ میٲنۍ پونٛسہٕ۔ کاٹھ لگے میٲنۍ، دِوٕے ہوت، تِمے مۄکلٲے مےٚ نٲرۍ تٔتھی۔ باڈی، باڈی چھِ زٕ ترٛےٚ حظ چھِ مےٚ، اَپُز کیٛازِ وَنان؟ رَٹ، رَٹ وۄنۍ، ژٕ کھٮ۪کھ اَکھ، بہٕ کھٮ۪مہٕ اَکھ۔ تو یَتھ کھوٚت گیس۔ او، زَنہٕ چھُکھ ہُہ۔ تو، یہِ کیٛاہ کوٚر ژےٚ؟ سیوٚد کیٛاہ؟ تو یہِ نہٕ وٕچھ کانٛہہ۔ ہُہ، پرٛارٕ بہٕ تھاوَے پردٕ بٕتھِ۔ ہُہ، یہِ کَڑ نٮ۪بر، کَڑ یہِ نٮ۪بر، منٛدچھے کھا؟ ہُہ، وٕچھ نہ، کیٛاہ کَرن نو؟ وٕچھ، ژٕ چَکھ نہٕ کینٛہہ، بہٕ نیرَے گَرٕ۔ تو، بے پتھر۔ بیٛاکھ دِ۔ تو ژےٚ بیٚیہِ یو کار نمبر، بیٚیہِ مۄکلووُس کیٛاہ؟ اوے، بہٕ نہ دِمے پَتہٕ پونٛسہٕ، بہٕ نہ دِمے پَتہٕ پونٛسہٕ۔ کٕمہٕ پونٛسہٕ؟ مےٚ حظ چھُ۔ ہتو، آے بلاے لگے۔ لگ، لگ، کھیو، یِمے چٲنی چھِ لگے، یِمے چٲنی چھِ۔ کھےٚ سٲری۔ ژٕ کھٮ۪کھ نہٕ کینٛہہ، نا؟ تہٕ مےٚ دِ، مےٚ دِ۔ ہُپٲرۍ چھُ اکھ کُل، زٕ کُل، ترٛےٚ کُل۔ یہِ دیُت سُہ ژےٚ دٲرِتھ۔ ہُہ مےٚ نَے چیٚیی وٕنۍ۔ مےٚ نَے کِہیٖنۍ۔ یہِ کسٹمر۔ أسۍ نَے کسٹمر، نیر۔ نیر، تٔمِس اوسُے زیادٕ پَہَن تُلُن۔ کٔمِس؟ تٔمِسٕے یو۔ بہٕ چھُس روزدَر، مو سا تھاو۔ تو اَتھ منٛز کیٛاہ اوس؟ پَے نَے اَتھ منٛز کیٛاہ اوس، مگر مےٚ آو مَزٕ بَلاے۔ تہٕ مےٚ تہِ آو مَزٕ، بٔے ڈَلیوُس سُہ۔ پَکھ ژَلوا؟ اَوا، وۄنۍ کَرو بیٚیہِ کٲنٛسہِ ٹَپلہٕ۔ وۄنۍ کٔمِس کَرو؟ پَکھ نیرو ییٚتھَن۔ مےٚ باسان۔ اَوا۔ یہِ بُڈٕ تو یہِ زانان بہٕ، مےٚ باسان۔ بہٕ ترٛاوَے دَب، یہِ چھُے مول۔ تو مےٚ باسان ژَلو یہِ ژھٕنہِ مٲرِتھ۔ تو کیٛاہ مٲرِتھ؟ تَے ماری ژےٚ تہٕ بہٕ زانہٕ تھا، ژٕ کُس؟ تو؟ ژٕ کُس؟ پونٛسہٕ چھِ مےٚ۔ ہَتَے۔ مےٚ باسان ژَلو دۄنوَے۔ مگر پونٛسہٕ چھُکھ لالچی۔ تو لالچی یا پَکَے ژٕ۔ یہِ گُلہٕ پۄہل چھُنہٕ یِہوٚے؟ گُلہٕ پۄہل۔ یہِ کَتھ۔ کَتھ وَنَے، کَتھ وَنَے۔ نہ حظ۔ ہتو، ژٕ چھُکھ وَلہٕ بدبخت اِنسان۔ یہِ بُتھ کیٛاہ کَرِ یہِ عامر صٲب ژےٚ کھٔٹِتھ تھاوُن؟ ژٕ اوسُکھ نہٕ وٕنہِ ییٚتھَس یِم نٲرۍ کھیٚیَتھ نہٕ ژےٚ وٕنہِ۔ بیٚیہِ ژٕ یور، ژٕ ترٛاو مُشُک۔ مےٚ کیٛاہ چھُ؟ بہٕ ترٛاوٕ مُشُک۔ اور کوٚت چھُکھ ترٛاوان؟ مےٚ ترٛاو مےٚ۔ ناو۔ تھکہٕ گان۔ کِہیٖنۍ نہ، ڈِو دام، ترٛیش لَگے، وۄنۍ چیٚیہِ ڈِو دام۔ بیٚہہ۔ پَتھر بیٚہو۔ پَتھرٕے ٲسۍ وٕنِس تام۔ نہ، اَسہِ اوس بیٚہہ پَتھر۔ بہٕ بیوٗٹھُس۔ أچھ۔ پَتہٕ کَمرَس ترٛاو۔ تو ژےٚ کَپٲرۍ پَزی یہِ زٕ زٕ مٔنٛزۍ؟ تۄہہِ پانہٕ تہِ چھِو زٕ زٕ۔ بیٚہہ پَتھر۔ ژےٚ نَے ووٚنتھٕے مےٚ، أسۍ چھِ جُڑوا بٲے تہٕ جُڑوا مول۔ جُڑوا مول اکھ، جُڑوا بٲے۔ گۄڈٕ چھِکھ ماہِ رمضانَس منٛز ژَٹھ گامُت ننٛگَے۔ کَس نمبر؟ بیٚہہ پَتھر۔ بہٕ بیوٗٹھُس۔ بہٕ نیرا، مےٚ چھِ کٲم۔ ژٕ بیٚہہ پَتھر، 2 مِنَٹ بیٚہہ پَتھر۔ ژٕ وَن تہٕ مےٚ، ژٕ گوٚوُکھ نا تٔمِس رحیٖمُن نیٚچوٗ؟ نہ، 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 نہ۔ وۄنۍ کیٛاہ ژَے تَمہِ سۭتۍ پَتھر؟ ہے، یُکُن پَہَن، یُکُن پَہَن، ژٕ چھُکھ نا رحیٖمُن نیٚچوٗ؟ ژٕ کیٛاہ وٕچھان مےٚ؟ بیٚہہ ژھۄپہٕ کٔرِتھ پَتھر، پَتھر بیٚہہ ژٕ۔ پَتھرٕے چھَس بِہِتھ، مَہ لاگ شور۔ اَتھ ترٛاوَے مُش، ژھٕنن یہِ ییٚتھَس کٔڑِتھ ہو۔ أمۍ مےٚ تُل کَلہٕ دود۔ یِمَن جانوَرَن۔ کوٚرُن عزت تہِ۔ بَڑٮ۪ن ہُنٛد نہٕ عزت تہِ کَران۔ تَلہ وَڑٕ ہَن دِیُکھ نٕے۔ وَلہٕ کیٛاہ اوسُکھ وَنان ژٕ وٕنۍ؟ رَٹ کھٮ۪کھو؟ بہٕ چھُس روزدار، مےٚ کیٛاہ کوٚر؟ بہٕ چھُس روزدار۔ وَن وۄنۍ تو کیٛاہ اوسُکھ وَنان؟ یہِ تہِ چھُ روزدار، تُہۍ یوٗتاہ بٕڑٕ أسۍ نَے ہٮ۪کان روزدار روٗزِتھ کَپٲرۍ؟ تُہۍ چھِو سارنٕے کَران، بہٕ گوٚوُس تٔمِس دُکاندارَس۔ تٔمۍ ووٚن، تِمو نیوٗ مےٚ لُٹٲیِتھ۔ ہے، اَصٕل کٔرٕتھ، ژٕ کیٛاہ کَرَکھ وۄنۍ؟ بہٕ ترٛاوَے مُش۔ ہے، ژٕ بوز، ژٕ بوز۔ بہٕ کَڑَے دَنٛد۔ ژٕ کَر شانتی کَر اختیار، ژٕ کیٛاہ پَتھر؟ تہٕ خاموش۔ ژٕ چھُکھ میون بوے۔ یہِ چھے آز ژےٚ باڈی، اگر ژٕ مےٚ وٕچھکھ جوانَس۔ ٹوٹا کیٛاہ اوس؟ کالہٕ قبرِ بٔٹھِس پٮ۪ٹھ چھُکھ ووتمُت۔ بہٕ اوسُس ژےٚ ہی تُلان، وٕچھُو وۄنۍ۔ تۄہہِ اوسوٕ تٔمِس دُکاندار تہِ نیوٗمُت لُٹٲیِتھ۔ اوسوٕ کُس دُکاندار؟ کُس؟ آ، ییٚمِس سُہ موٚٹ موٚٹ مول اوسُے آسان۔ سُہ ہوٚکھمُت پرٛٮ۪سو۔ اَوا، سُہ کرٛہُن ہوٚکھمُت۔ اَوا، ہوٚکھمُت۔ دۄدریومُت۔ آ، تٔمِس ہتا، تٔمِس ہا کٔر اَسہِ ٹَپلہٕ، اَسہِ نی تٔمِس ژوٗر کٔرِتھ سٲلِم۔ وٕچھ، بیٚیہِ تہٕ ییٚمۍ لوگ کَتھَن تہٕ بہٕ ژوٚلُس ہَپٲرۍ۔ تہٕ زانکھا اَسہِ؟ بیٚیہِ چھُ نہٕ منٛدچھِ، خۄدا چھُ وٕچھان، خۄدا چھُ وٕچھان۔ اَدٕ نَتہٕ کَتہِ، ژےٚ چھُے نا وٕچھان، یہِ کیٛاہ وٕچھان؟ بہٕ چھُس روزدار۔ أسۍ تہِ چھِ روزدار۔ بہٕ چھُس روزدار۔ أسۍ کیٛاہ چھِ؟ وٕچھ، تٔمِس دُکاندارَس تہِ پیٚیہِ مےٚ چَندٕ دِنۍ پَتہٕ پونٛسہٕ۔ اَدٕ بہٕ کیٛاہ کَرَے وۄنۍ؟ 150 بہٕ زانکھا؟ اَدٕ ژٕ چھُکھ وَنان خۄدا چھُ وٕچھان، ژےٚ چھُے نا وٕچھان؟ بہٕ چھُس نا روزدار، تٔمِس بہٕ اَدٕ أسۍ کَم دُہٕلۍ کھَرچہِ تیٚلہِ؟ یہِ کیٛاہ؟ أسۍ چھا دُہٕلۍ کھَو؟ یہِ چھُ مےٚ پَتہٕ زیادَے اَنان چون وۄنۍ ٹٮ۪نشَن تُلِتھ، یہِ کیٛاہ؟ أسۍ چھِنا روزدار؟ ییٚمہِ سۭتۍ کیٛاہ گوٚو؟ تُہۍ کٔرِو پانہٕ ؤنۍ میٖٹِنٛگ، بہٕ نیرٕ۔ ژٕ بوز۔ ہَتو، بہٕ ترٛاوَے مُش، ژٕ کوٚت ژَلکھ؟ مےٚ چھُنہٕ ییٚمِس سۭتۍ کِہیٖنۍ گوٚبرا۔ ژٕ چھُکھ مےٚ وۄتھ نیٚچوٗ۔ نیر ژٕ، ییٚمِس کَڑُن یہِ، ییٚمِس کَڑُن یہِ۔ نا، بیٚہہ نہٕ، أمِس تہِ لَگہِ نصیحت۔ وَن جلدی، أسۍ چھِنہٕ بہٕ۔ تٔمِس بٲیِس تہِ اوسُتھ دیُتمُت دَکہٕ۔ او، تٔمِس پھٕٹرایے مےٚ لَڑکَے پھٕٹرایے مےٚ۔ تٔمِس اوس، وٕچھ، وَنان چھُس اَصٕل کوٚرتھَس۔ تٔمِس ٲس نٔر پھٕٹمٕژ، تٔمِس کَرنوو مےٚ پَلَستَر۔ سُہ اوس روزدار 50 رۄپیہِ۔ اَسہِ مکانٕے کُنہِ، پَلَستَر کَپٲرۍ کوٚر؟ او، بہٕ پھاٹناوَے أمِس مٮ۪نٛگ، أمۍ تُلُے مےٚ ٹٮ۪نشَن۔ نَتہٕ پھاٹناوَے۔ سُدھرٲیِو پَنُن پان، مہ کٔرِو یہِ، مہ کٔرِو پانَس یہِ، مہ کٔرِو یہِ۔ وٕچھ، ننٛگَے چھُکھ درٛامُت، نیر لاگ پَلوا وَلوا۔ سُہ چھُ پوٚز وَنان۔ بیٚہہ روزدار، اَمی اَتی کَرِوٕ خۄدا ہدایت، بٕتھِس یی نٮ۪مازا وٮ۪مازا۔ وۄتھ نیر ژٕ، أسۍ چھِ کھسان نٮ۪مازِ، ژھۄٹراوان۔ روزدار پیٖوا أزکہِ پٮ۪ٹھ؟ ژےٚ کھیوٚوُتھ نا سحرَس بَتہٕ؟ وٕچھ، تٔمِس بٲیِس تہِ ٲسٕس نٔر پھٕٹرٲومٕژ۔ تٔمِس ٲس پَلَستَر کَرُن۔ واے، تٔمِس آسہِ زنٛگ۔ اَتہِ تہِ چھُ وَنان زنٛگ۔ تو بہٕ ترٛاوَے وۄنۍ دَب۔ ژےٚ چھُے نہٕ احساسٕے گژھان۔ مۄکلیو وۄنۍ سورُے۔ أسۍ ہے پَرو أزکہِ پٮ۪ٹھ نٮ۪ماز۔ وٕچھ، یِکوَٹَے ٲسۍزیو پَکان، مگر یہِ دَربٕدٔری مہ تَکھ۔ أسۍ ہا روزو روزدار وقتہٕ۔ اَوا، روزدار روٗزیو۔ گۄڈٕ کھٮ۪مہٕ بہٕ یہِ۔ وۄنۍ ہے چھُکھ آز دۄہَس دُہٕے آز پَتہٕ بَتہٕ کھیٚنی۔ پَگاہ دِیِو مےٚ معٲفی۔ اَوا۔ پَگہہ پٮ۪ٹھ روزو روزدار، أسۍ پَرو نٮ۪ماز، پَگاہ أسۍ گژھو نٮ۪ماز پَرنہِ۔ پٔکِو، أسۍ یِمو نٮ۪ماز پٔرِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھوٕ تۄہہِ سون أزیُک نوٚو ویٖڈیو۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پَسنٛد آمُت، اور پَسنٛد سۭتۍ سۭتۍ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب، لایِک، کَمٮ۪نٛٹ، بیٚیہِ کٔرۍزیو شِیَر۔